کتھ چھُکھ دپان امام، زر تہٕ ضمیٖر، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ بروسہٕ تِم کتہِ نادان انسانو۔ یِہُنٛد یہِ بروسہٕ تِم کتہِ نادان انسانو۔ تیٚلہِ کیٛاہ کوٚر نہٕ غٲفِل؟ ژٕ ما دَپان مےٚ چھُ ییٚتہِ روزُن؟ ژٕ ما دَپان شاید چھُ مےٚ ییٚتی، مےٚ بنوو بوٚڑ مالہٕ خان، مےٚ بنوو بٔڑ سراے، مےٚ چھُ شاید وۄنۍ ییٚتی، وۄنۍ چھُنہٕ مےٚ شاید ییٚمہِ دُنیا نیرُن۔ نہ، نہ، نہ۔ بچپن جوانی تہٕ مُجر، یِم چھِ ترٛےٚ لمحات۔ بچپن جوانی تہٕ مُجر، یِم چھِ ترٛےٚ لمحات۔ یِم گُزرنس ما چھِ لگان تار انسانو۔ اگر ژےٚ کوٗتاہ تہِ مال آسی، اگر ژےٚ کوٗتاہ تہِ دولت آسی، اگر ہربہٕ بوٚد آسی، مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ، بنی آدمس زیادٕ چھُنہٕ پھُلہٕ یِوان توٚتس تام نہٕ کینٛہہ، یوٚتس تام نہٕ قبرِ منٛز واتہِ۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، صحیح بخاری کتاب الرقاق کہِ حوالہٕ۔ راوی حدیث انس ابن مالک رضی اللہ تعالیٰ عنہ، دپان، ان رسول اللہ صلی اللہ علیہ وسلم قال، لو ان لابن آدم وادیا من ذهب، اگر بنی آدمس اکھ سۄنٕچ وادی آسہِ برابر۔ وادی کیٛاہ گٔے؟ أسۍ چھِ ونان وادی کشمیر، وادی کیٛازِ چھِس ونان وادی کشمیر؟ یتھ چھُ ژورو طرفو بال، ژورو طرفو بال، منٛزس چھِ یہِ وادی ہِش۔ اتھ چھِ ونان کیٛاہ؟ وادی ونان نا، توے یتھ چھُ ژورو طرفو بال، منٛزس چھُ پاتھر، اوے چھِ اتھ ونان کیٛاہ؟ وادی۔ اگر یِژھٕے وادی آسہِ بنی آدمس، کٲنٛسہِ انسانس سۄنٕچ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، اگر کٲنٛسہِ دَپَن، یہِ ہسا گٔے چٲنی جٲگیٖر سٲرٕے کٔشیٖر، ییٚتِکۍ کُلۍ، ییٚتِکۍ اَتھ معاملَس اندر زر زیوات، ییٚتِکۍ یِم آر، ییٚتِکۍ یِم باقٕے معاملات، یہِ ہسا ووٚے سورُے ژےٚ۔ یہِ کوٗتاہ نفر آسہِ بوٚڑ؟ ییٚتہِ چھُ کٲنٛسہِ آسان کنال 10، سُہ کوٗتاہ دَپان، باغ آسان کنال 20، کنال 50، دَپان، أمِس چھُ بوٚڑ مٲلِو چھُنہٕ۔ وۄنۍ أمِس یِژھٕے سٲرٕے وادی آسہِ پننی، سورُے مال آسہِ، ییٚمیُک سورُے معاملات آسہِ أمِسٕے حوالہٕ، یہِ خۄش گژھٮ۪س تہٕ تہِ کَرِ، یہِ کوٗتاہ بوٚڑ مٲلِو آسہِ؟ أمِس گوٚژھ بیٚیہِ کُنہِ نِش کٔمی آسٕنۍ، یہِ گوٚژھ بیٚیہِ کینٛہہ ژھانٛڈُن۔ مگر بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، احب ان یکون لہ وادیان، مگر أمِس آسہِ توتہِ پروردگارن، مےٚ گٔژھ یِژھٕے بیٛاکھ وادی آسٕنۍ، یہِ گژھِ نہٕ أکِس پٮ۪ٹھ مطمئن۔ تُہۍ کٔرۍزیو پننہِ جایہِ غور سٲری۔ أسۍ سٲری چھِنہ، اَسہِ سارنٕے چھِ تڑپ آسان۔ اگر مےٚ لچھ رۄپیہِ، بہٕ تہِ چھُس دَپان مےٚ گٔژھ آسٕنۍ 2 لچھ۔ اگر مےٚ کرور، بہٕ تہِ چھُس دَپان مےٚ گژھن 2 کرور آسٕنۍ۔ ییٚتہِ چھُ بنی آدمس یہِ فطرتس اندر، اَسہِ چھَنہٕ یَڈ یِوان۔ أسۍ چھِ دَپان بیٚیہِ ہنا گٔژھ آسٕنۍ، اَمہِ علاوَے گوٚژھ آسُن، بیٚیہِ یوٗتاہ گوٚژھ آسُن۔ وۄنۍ گژھن کرورس پٮ۪ٹھ بیٛاکھ اَکُے کرور آسُن تہٕ بس، پتہٕ چھُم نہٕ ضروٗرت۔ 2 کرور پتہٕ دَپان وۄنۍ گژھن 4 کرور آسٕنۍ۔ یہِ چھُ بیان کوٚرمُت نبی رحمتن صلی اللہ علیہ وسلمن، احب ان یکون لہ وادیان۔ مگر أمِس آسہِ یی ٹوٹھ اَکہِ وادی پتہٕ، پروردگارا، مےٚ چھِ اَکٲے سۄنٕچ وادی، مےٚ سوز تہٕ بیٛاکھ سۄنٕچ وادی۔ ولن یملأ فاہ الا التراب۔ اوٚہُنٛد چونٛٹھ یی نہٕ بَرنہٕ، أمۍ سُنٛد یہِ چونٛٹھ بَرِ صرف میٚژٕے یوت۔ بیٚیہِ چھُ کوٚرمُت بیان، أمۍ سٕنٛز أچھ یی نہٕ ؤتھتھٕے۔ یِتھ پٲٹھۍ نا ییٚتہِ دَپان، نہ، یہِ چھُ، یہِ حظ چھُ أچھ بٔڑ، ہاں؟ یہِ حظ چھُ، أمِس چھے نہٕ أچھ یِوان بٔرِتھ، یہِ حظ چھُ نظرِ بوٚڑ، أمِس گٔژھ یہِ آسُن واریاہ۔ دَپان، أمۍ سٕنٛز یہِ أچھ بَرِ نہٕ، مگر صرف کۄس؟ قبرِ ہٕنٛز میٚژٕے یوت، أمِس یی نہٕ یہِ بٔرِتھ۔ یِوان تہِ چھِنہٕ أسۍ بٔرِتھ دُنیاہَس اندر۔ أسۍ چھِنہٕ ہٮ۪کان لَچھِ منٛز 1000 مسجد خٲطرٕ کٔڑِتھ، لَچھِ منٛز 1000 درسگاہ خٲطرٕ کٔڑِتھ۔ أسۍ چھِنہٕ ہٮ۪کان کَرورو منٛز رۄپیَس 10,000 مسجد خٲطرٕ دِتھ۔ أسۍ چھِنہٕ ہٮ۪کان درسگاہ تعمیٖر کٔرِتھ۔ سٲنۍ اَتھ معاملَس اندر معاملات، أسۍ ہٮ۪کو خرافاتَن اندر کَرور بوٚد خرچٲیِتھ، رسوماتَن تہٕ بدعاتَن اندر کَرور بوٚد خرچٲیِتھ، مگر دیٖنہٕ کہِ خٲطرٕ، اسلام کہِ خٲطرٕ، مسجدن ہٕنٛدِ خٲطرٕ، درسگاہن ہٕنٛدِ خٲطرٕ چھِنہٕ أسۍ اکھ رۄپے خرچاونہٕ خٲطرٕ تیار۔ اَمہِ خٲطرٕ چھِنہٕ أسۍ تیارٕے۔ اَتھ اوس رۄب کران بیان، یُس میانہِ وتہِ اندر خرچایہِ، إن تقرضوا الله قرضا حسنا يضاعفه لكم، یُس میانہِ وتہِ اندر خرچاون وول بنہِ، زن چھُکھ مےٚ قرضِ حسنہ دِوان۔ یُس میانہِ وتہِ اندر دِیہِ، زن دیُتُن قرضِ حسنہ ربِ کائناتس۔ اور قرضِ حسنہ دِنہٕ پتہٕ رب دپان، يضاعفه لكم، اتھ ہا کرے دۄگنہٕ، ويغفر لكم، بیٚیہِ کرے مغفرت۔ اتھ دِمے دۄگنہٕ کٔرِتھ، بیٚیہِ کرے گۄناہن مغفرت امہِ کہِ بدولت۔ اتھ چھِ أسۍ سٲری دپان، نہ حض سکوٗن، قرار، برکتٕے نہٕ، معاملات اورٕ یورٕ۔ دلیل کیٛاہ؟ دلیل چھُ یی، أسۍ چھِنہٕ اتھ معاملس اندر تیار تمہِ انداز زندگی گُزارنس، ییٚمہِ انداز بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن۔ بلکہِ چھُ انسانس ناز کتھ پٮ۪ٹھ؟ اولادن پٮ۪ٹھ، پراپرٹی پٮ۪ٹھ۔ یہِ نہٕ خرچاونہٕ خٲطرٕ تیارٕے۔ دپان، نہ حض، یہِ چھُم اولادن بکار، اولادن کیٛاہ کرٕ؟ نہ حض، مےٚ چھُ پنُن بزنس بڑاوُن، بزنسس کیٛاہ کرٕ؟ مگر بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، سۭتۍ ہا چھِ لگان بس یِمے، یِہوے اعمال چھِ سۭتۍ لگان۔ ترٛےٚ چیٖز چھِ آسان قبرِ تام اور زٕ چیٖز چھِ واپسٕے۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، ويبقى واحدا، اکھ چیٖز چھُ سۭتۍ لگان، سۄ گٔے نیک عمل۔ اولاد تہِ واپس، مال تہِ واپسٕے پھیران۔ أمِس چھُ آسان واریاہ ٹوٹھ موج، أمِس چھُ واریاہ ٹوٹھ آسان مول، مگر از تام ووت نہٕ کانٛہہ اولاد ماجہِ سۭتۍ، از تام ووت نہٕ کانٛہہ مول اولادس سۭتۍ، از تام ؤژھ نہٕ کانٛہہ کوٗر ماجہِ سۭتۍ، کانٛہہ ہیوٚک نہٕ سۭتۍ ؤتھِتھ۔ اور اگر ژےٚ کائناتس اندر چھُے کامیاب گژھُن، تیٚلہِ چھُ امہِ خٲطرٕ ضروٗری ژٕ گوٚژھُکھ کائناتس اندر پنُن یہِ مال خرچاوُن فی سبیل اللہ۔ یہِ اولاد، یہِ مال، یِم کروڑ نہ لگہِ نہٕ قبرِ اندر بکار، یہِ نہ لگہِ محشرس اندر بکار۔ قبرِ تہٕ محشرس اندر اگر بکار لگہِ، سۄ چھِ نیک عمل۔ میانہِ مسلمان جوانہ، میانہِ بزرگہ، یِہوٚے نیک عمل بن ژھانڈن وول۔ يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد۔ پرٛٮ۪تھ کانٛہہ انسان دِیِو نظر، مےٚ چھا زیادٕ جمع، مےٚ چھا نامۂ اعمالس اندر کینٛہہ جمع کِنہٕ؟ ییٚتہِ چھِ أسۍ نیران ییٚتہِ پٮ۪ٹھ پنجگوٗر پٮ۪ٹھ اسلام آباد، یِمن چھُ تیوٗت سفر۔ یہِ چھُ کمٕے پایدٔلۍ ہیٚکہِ گٔژھِتھ، اورٕ ہیٚکہِ پایدٔلۍ یِتھ۔ مگر توتہِ چھُ ییٚتیُک نوجوان بُزرگ دِوان ژورِ لٹہِ چندس نظر، چھُنہ دِوان؟ دَپان، مےٚ چھا زیادٕ چندسٕے، کِراے چھا؟ ژورِ لٹہِ چھُ آسان چندس وٕچھان۔ یہِ چھُ لۄکُٹ سفر، یہِ چھُنہٕ تیوٗت معموٗل۔ پایہِ بُگۍ آسان 10 دُکاندار، پایہِ بُگۍ آسان 20 دُکاندار، یِم ژےٚ کِراے تَتٮ۪ن فراہم کرنے، پریشان گژھنٕچ چھُنہٕ ضروٗرت۔ مگر توتہِ چھُکھ ژٕ پریشان آسان، ہے، کِراے گٔیم گرِ وٕچھِتھ، زیادٕ چھُم۔ شیخ نور الدین کران بیان رحمت اللہ، دپان، اَپزِس دُنیاہس معتبر یس تَے، بُتھِ چھے تۭر تہٕ کٔشُن واو۔ اَپزِس دُنیاہس معتبر یس تَے، بُتھِ چھے تۭر تہٕ کٔشُن واو۔ نۄشہِ کوٗر شُرۍ بٲژ بَرِ نَے یس تَے، مگر یُس کرِ گوٚنگُل تہٕ سُے کرِ گرٛاو۔ یُس سونٛتہٕ آز تھل وایہِ ہردٕ وۄنہِ، یُس وٕنکٮ۪ن خرچایہِ، یُس وٕنکٮ۪ن دِنہٕ وول بنہِ، پگاہ کرِ قبرِ اندر تہِ آرام، محشرس اندر تہِ کرِ آرام، تتہِ تہِ آسٮ۪س عرشِ مجید کِس سایس تل جاے۔ یُس خرچاون وول بنہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر، تٔمِس تہِ دِیہِ۔ اور یُتُے یوت نہٕ کینٛہہ، بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، پرٛٮ۪تھ کانٛہہ آسہِ كل امرئ في ظل صدقته، پرٛٮ۪تھ کانٛہہ انسان آسہِ پننہِ صدقہٕ خیرات کِس سایس تل قیامت کہِ دۄہ توٚتن تام، حتى يقضى بين الناس، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار، توٚتن تام تھایس پننہِ صدقہٕ خیرات کِس سایس تل پروردگار۔ مسلمانو، خرچاون وٲلۍ بٔنِو، اتھ چھُ واللہ یتھ دُنیاہس اندر تہِ، یتھ دُنیاہس اندر تہِ دِیِو کامیٲبی پروردگار، یتھ دُنیاہس اندر تہِ بچایو بلیاتو نِش، آفاتو نِش پروردگار۔ کیازِ الصدقة ترد البلاء، امہِ سۭتۍ چھُ مصیبت ٹلان۔ کٔشیٖرِ ہُنٛد چھُ پتہٕ خرچاوان، ییٚلہِ نہ ترٛٹھ ؤژھمٕژ آسان، ترٛٹھ ؤژھنہٕ برونٛٹھ تہِ خرچاوان، یہِ گوٚژھ خرچاوُن صحتس منٛز، آرامس منٛز، عٲشس منٛز۔ پتہٕ ییٚمہِ ساتہٕ مصیبت یِنہٕ وول چھُ آسان، اتھ مصیبتس چھُ ٹالان پروردگار۔ مگر یُتھُے ییٚتہِ مصیبت وسان، پتہٕ چھُ انسان دپان، وۄنۍ خرچاو۔ کاش چھُ سیٚزرس منٛز، کاش چھُ سیٚزرس منٛز خرچاوُن، چٲنۍ یِم تکلیف کرِ ہا دوٗر پروردگار۔ اور یُتُے یوت نہٕ، دُنیٲیی طور تہِ فٲیدٕ، قبرِ اندر تہِ فٲیدٕ، محشرس اندر تہِ فٲیدٕ، ہر معاملس اندر چھُ اتھ خرچاونس فٲیدٕ دِوان ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یپٲرۍ آیہِ سلپ تہِ، یِتھ پٲٹھۍ کرو اختتام۔ اللہ تعالیٰ کٔرِو۔ کٔرِن دیٖن و دُنیا آباد پروردگار، تۄہہِ تہِ کٔرِنو خیر و عافیتس اندر جاے پروردگار، اَسہِ تہِ کٔرِن خیر و عافیتس اندر جاے پروردگار، توفیق دِنو پروردگار، یہِ مسجد تعمیٖر کرنُک، یتھ پٮ۪ٹھ خرچاونُک، زیادٕ زیادٕ خرچاونُک۔ اللہ تعالیٰ کٔرِنو تُہنٛدِس مالس برکت، تُہنٛدِس خرچٲوِس کٔرِن برکت پروردگار، کٔرِنو پننہِ دربار قبول پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.